الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو، کلاس 6تھ، سبجیکٹ چھُ کشمیری۔ ڈیٹ کیٛاہ حض چھُ گوٚبرو آز؟ 13/10/2020۔ ٹاپک چھُ وۄلُر، شیٚمہِ جمٲژ ہٕنٛدِ خٲطرٕ۔ تۄہہِ چھُو راتھ ہردٕ پتہٕ چھُ وۄلرس منٛز ناگہٕ تہٕ وٮ۪تھ سۭتۍ زُو زٮ۪تھ آسان۔ ہردٕ پتہٕ بٔڑۍ ناگ، وارٕ تھٲیزیو تُہۍ خیال۔ کالہٕ گٔژھِتھ آو، اَسہِ کوٚر راتھ گوٚبرو بابا شکر الدین ریشی سٕنٛز زیارت چھےٚ اَتہِ کرٛالہٕ سنگرِ۔ تہٕ آز کم کال گٔژھِتھ آو سندومت نگرس تیُتھ خطرناک بُنیُل زِ سورُے شہر بنیو زیٖس، یعنی راکھ، ختم۔ اتھ جایہِ وُجو تیوٗت آب زِ علاقُک علاقہٕ گوٚو سٔہلاب۔ کیونکہ اتہِ ٲسۍ ناگ، تۄہہِ کوٚروٕ راتھ، اتہِ اوس ناکارٕ کٲم چلان، اتہِ ٲس بدمٲشی چلان، اتہِ ٲسۍ لوٗکھ غلط، تِم ٲسۍ نہٕ یورُک مانٲنی، تِم ٲسۍ ڈٔلمٕتۍ، تِم ٲسۍ اللہ تعالیٰ سٕنٛدِ وتہِ روٗدۍ تِم مٲیِل کِہیٖنۍ، تِم ڈٔلۍ تِم وتہِ نِش۔ سارے زُو زٲژ گٔے ختم، یُتھُے بستی گٔے ختم، بستی گٔے کٔرکہِ آب، بستی گٔے غٲب، اتھ جایہِ بنیو وۄلُر۔ یُتھ گۄڈٕ گۄڈٕ مہاپد سرس ونان ٲسۍ، مہاپدم سر ونان ٲسۍ۔ وۄلرس علاقس منٛز سُمبلس تہٕ مِرگونٛڈس درمیان چھِ آز مہاپدم نٲوی اکھ گُنٛڈ آباد، ییٚتہِ زیادٕ پہن فصل چھُ وۄپدان۔ وۄلرس منٛز باگ چھُ اکھ سٮ۪ٹھاہ بوٚڑ ناگ روزان۔ سمجھ چھُوا یِوان میانیو یارو؟ بوٚڑ بارٕ ناگ وزان، یتھ آز سٮ۪ٹھاہ زورٕ سان آب یِر ہُران چھُ، یعنی وۄتلان چھُ۔ اتھ چھُ بوٚڑ ناگ ونان۔ دپان بٔڑِس ناگس چھِ مٔنٛزۍ مٔنٛزۍ تِتھۍ خطرناک آبہٕ لمبکھ نیران، یِتھ پٲٹھۍ چھُ پھموار نیران، لمبکھ نیران زِ اوٚڑ کِلوٗمیٖٹر دوٗر پٮ۪ٹھ چھُ ناو، خۄدا دِیِن نجات، ہیٚکہِ ناو پھٔٹِتھ، یِتھۍ لمبکھ چھِ نیران۔ بڑِ ناگ علاوٕ چھے وۄلرٕکِس آبس ویٚتھ، یعنی ویٚتھ ونان چھِ کۄلہِ۔ تۄہہِ چھُو مےٚ اوترٕ تہِ ووٚنمُت، یتھ چھِ ونان کۄلہِ، ویٚتھ یا دٔریایہِ جہلم تہِ بٕرژر کران۔ یعنی کۄل تہِ چھس بٕرژر کران، دٔریایہِ جہلم تہِ چھُ بٕرژر کران۔ ویٚتھ چھِ اتہِ سرس سۭتۍ سۄنہٕ وار، سۄنہٕ وار چھِ اکھ جاے، تتہِ چھُ آز تحصیٖل، سۄنہٕ وارِ ہٕنٛدِ بانہٕ ییر گامہٕ نِش رلان۔ بانہٕ یار پٮ۪ٹھ چھُ اتھ درجن واد نالہٕ بنان، یِمن ییٖر چھِ ونان۔ یِمن ییٖرن چھُ بیوٚن بیوٚن ناو۔ ویٚتھِ علاقہٕ چھِ اتھ واریاہ پہٲڑی نالہٕ تہِ بٕرژر کران۔ یِمن نالن تہِ چھِ بنڈٕ پوٗرِ اندٕ مدھومتی اکھ کۄل، اتھ ناو مدھومتی نالہٕ تہٕ ارن نالہٕ چھُ بیٛاکھ۔ سوپرٕ اندٕ چھُ نینگلی، نینگلی تہِ چھِ اکھ کۄل، نینگل نالہٕ تہٕ ہٲنز ویرِ نالہٕ قٲبلِ ذِکر۔ یِم علاقہٕ چھِ سونٛتہٕ کالہِ اتھ سۭتۍ واریاہ نالہٕ رلان، مگر یِہنٛز تہہ چھِ ہردس منٛز ختم گژھان، کیونکہ ہردس منٛز چھُ پرٛٮ۪تھ کانٛہہ آب گژھان ختم۔ ہردٕ پتہٕ چھُ وۄلرس بڑِ ناگہٕ تہٕ یتھ سۭتۍ زُو زٮ۪تہٕ آسان۔ بٔڑِس ناگس ہنا پہن مشرق پاس چھُ زین العابدین رحمتہ اللہ علیہ سٕنٛز زیارت۔ زین العابدین صٲبن اکھ زُو تعمیٖر کرنوومُت۔ اتھ چھِ زٲنہٕ لانٛک ونان۔ سمجھ چھُوا یِوان؟ دپان زٲنہٕ لانٛک چھِ بجن بجن ناون منٛز کُنہِ تہِ میٚژ بٔرِتھ تِم آبس منٛز بٕڈنٲوِتھ تیار کرنہٕ آمژٕ۔ آز گوٚو یوٗتُے، انشاءاللہ پگاہ پرو بیٚیہِ۔